للسماء يا من صنعتم في الأرض نورا يا قلوبا فيها الوفاء. جزن دروس اللغة العربية يقدم واليومشي اتمنش لسن نمبر شيء اس مكمل كون كونسبت سور لسن دي مكمل ونكيش ان شاء الله امشي تمارين وشين اور يمزن تمارين شامش گودنس ديم كاري اس مكمل اس كرينا شاد شفقت مرا سو السلام عليكم انا زان سوال كريس ٹھیک ان شاء الله ٹھیک شو اور ان شاء الله امش ديم اگزرسائز كار ان شاء الله یتھ منچ مؤلف کران رحمہ اللہ بیان دپان عجیب سد سا جواب عن الاسئلة الآتية ان والن سوال سا جواب هذه الاسئلة یم سوال ليست چن مبنیتن مبنی على الدرس السادس یم چن لسن نمبر سادس کہن دی تعلق تھوانے کیم چن آتھ پر مبنی کیم ایمو چھو مؤلف ندن سوالن دور یمن سوالن جواب دن ٹھیک چھز مثلا ذهبت الى المدرسه اليوم كيا زغوكا از مدرسه تو نعم ذهبت ابو سغوم تيشس اگر نکا كون تي ادبر سمجي کي مائي کر جو ان مپر جو سوال دئي مچو زي متى رجعت من المدرسه دي سكر اوك مدرسه پر واپس رجعت بعد صلاه الظهر بس اوس صلاه الظهر بعد دينچه أي سورة قرأت بعد صلاة الفجر؟ كو سور پروت سا فجر نماز بات تو جون قرأت سورة البقرة تي میں سبر سورة بقرة یہ دیکھیں چھو بیاو کہتن أي سورة حفظت هذا الأسبوع یا حفظت کو سور کروت سا یاد تو جون مثلا حفظت سورة النبا میں سبر سورة نبا یاد سورة النبا یاد سورة نبا قرمي إذا كان يجو مثلا أب الماء البارد كيا تھنڈ آب غسل توجهك كيا تشولتا تھنڈ آب بوت پنن أم بالماء الهار كين غرم آب وين تو كم تشولتا انو جي بالماء البارد بالماء البارد مثلا تشولتا تھنڈ آب بوت پنن من غسل قميصك ومنديلك كم تشين قميص بچين رومال اختي چلی اختی غسلت یا امی غسلت میں ماجی چھسا ہے میں بین چھسا اگر نے کہا جملہ کن تا اعتبار کہا چیز ان سمجھ گئی میں منزو وچ وزن ام پت کیا شو سوال ہے مؤلف رحم اللہ دمان چکی مؤلف انس تبنا سما انس الفائلہ فائل بنا سما انس فی کل ہر کوئی نماز من الجمل الاتیہ تین وال جملہ اندر چ ہر کون جائے فائل کیا بناون مؤنس ٹھیک ہاں انس الفائل في كل من الجمل الاتيه دي ان والجم دي جمله شت من مشو فائل بنا مونس واز بيت بعد سر ضبط الزمير زمير دي بعد ضبط يعني صحيح پٹ پرس بشك تا چ صحیح شکل نہیں مثلا اشربت ادن چ زمير تا ٹھیک اشا يا حامد کیا چچے تھا چا يا حامد تي کیا مناداش نہ مذکر امی اعتبار شریف تا وان یل توی آتمز تا یوزن چی شو فایلز یہ شو تے معنز بناون تحس کیا بنایو تو تحس بنایو تو تی یورس منادا مذکر یا حامدو سو دکستن چینج سو کیا یہ سو یہ معنز از تو انیو اشریف تی شایا یا سو آدو چھٹی اشریف تی شایا یا سو آدو ایت پیٹرنس پر چھو باکن سارنی ایتھا گنی کارن مثلا اکتب تا درس یا علی تو انہوں اکاتب تی درس یا آمینتو ٹھیک شنا شفقت کلیر شای یہ ٹھیک شنا اگسل تا وجہ کا یا اخی اگسل تی وجہ کی یا اختی ٹھیک شنا وعلیکم السلام پرسن شاک گنس کیا ہے ہاں شفقت میرا صبح ناز نہ پرسن سن کیا میں میرا صبح میں اس کے تھائیں سوال من شاید آوازز یا اور سگنل تھوڑا ویک شاید
इन शाह अल्लाह। मेरा गुण नहीं तो मतलब सुधरे कनेक्शन है। हाँ ये मुझे नेटवर्क प्रॉब्लम हो जाओ दिवन। अगसल तवजह का या अखी अकेई अगसलती वजह की या उख्ती कैसे छोलता बूत ऐ मैंने बाया कैसे छोलता बूत ऐ मैंने बेनी। अय्या सूरतिन हफिजत या बुनैया अय्या सूरतिन हफिजत या बुनैया चको सूर कर थियाद ऐ मैंने गुबरा अय्या सूरतिन हफिजत या बिंदी ठीक छ। إذا كان شايف بعد أفهمت الدرس الجديد يا هاشم كتايا نو درس سامج هاشم أفهمت الدرس الجديد يا آمنة يا زينب يا مريم إذا خوش كير أين ذهبت بعد الدرس يا أخي سكوت شو درس بعد قسان أين ذهبت بعد الدرس يا أختي يا أختي يا بنية يا انتي بجو زن هم بد بیا کوئی زم سوال اس بیت سدسا زبط الزمیر زمیر دسا زبط یعنی کہ صحیح جو پر پارو مش شکل یعنی کہ ہم صحیح شکل یو چھتے تکن سو پارو مز فی کل من الافعال الواردت ہر کن یوزن فی الوارد چکم تاتھ مجھے ہر کن زمیر صحیح پارو فی الجمعی آتی ان والین جمعی آتی یہ پر از گوڑنے تھی کونسپٹ ہے زہابت ذهبت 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 كم اعتبار سبحان جو سيگ وچ مثلا ادن چامت انا پانس متعلق کر انا ذهبت انا ذهبت انا ذهبت الى المطار بس اگوس ايرپورت تا يعني چ اختي چ بين متعلق کر اختي ذهبت الى المستشفى يجي يوسف ست کات کر يعني کیا يعني ذهبت الى الملعب يا يوسف کیا سوس کا پلے گراؤنڈ تن گومت اي يوسف إذا كان يشوف فاطمة ست كات كران أذهبت إلى المكتبة يا فاطمة يا فاطمة تكشاس يا فاطمة تعمل ما يري غورو فكر كرسا يكينسا آموچ يكينسا إي تكشاس أدن شو قلت إيه مثلا ذهبت ذهبت ذهبتي ذهبت وي برس كونسبت ان اندر گڈ نتی تعمل ما يليش ادن گورو فکر گرسي كيسا ام چو ايكه كن درس فکر اي ترس وقت پانه فکر يوتو درس عربي بر اصل بر تو تو بي يعني كي اسو عربي بر مثلا انا شام انا اسم انا ذهبت تو نه انا ذهب يعني كي انا ذهبت ما يوتو يا ذهبت ما يوتو تو انا ذهبت ايته كن چادن ايمجيزون خيالته مثلا یہ وچھس کانسیپٹ میں کلیئر چھا شفقت میرا سو باقی کلیئر چھا یہ انا استاد نہیں کلیئر ہوسا کانسیپٹ میں مز گڈ نہ تھیس تعمل سکر سا گورو فکر المثالین دون مثال بٹ الاتین ین واجن دون مثال بٹ کر سا گورو فکر مثلا افہمت درس یا علی یو کیا چاہیا درس سمجھ علی نعم فہمتہ آ میں سمجھا نام چھو اجن حرف جواب لیس بعد فہم فیل تو شو فائل ہوش مفعول بھی اگر نیم سمجھو اس کین کیا معنی نیم سمپل ال سمپل سوال اس لا ما فهمت ہو نا میں ان سمجھ کین ول اگر اس کین سوال اس نس دائل کانسیپٹ مس پاس کن پور اما فهمت درس یا کیا چا اوی نہ درس سمجھ اگر ایمز درس سمجھ اس نا اومت ایمن کیا بلا کیا اس فهمت الدرس میں سب سوال درس اگر نے ایمز اس اومت کین کیا معنی نام ما فهمت الدرس صدیق یا ما فهمته ایک مفہوم بھی ظاہر تھے اور ضمیر کی صورت میں دن چیدن ہی چیز ہے ون چ اس پیٹرن سپٹ اس پیٹرن سپٹ چھو مؤلفن یہ ایکسرسائز میں ان سوال مثلا اذن چھو مؤلفن ہاتی سان سا اس الیدن سوال ان سا مناسبت ان دن سوٹیبل اس مناسب اسن لل اجوبتی جواب الاتی دی ان والن جواب ان دن مناسب سوال چھ انا نس پن جواب چھ اوری تو چھ سوال مثلا نعم ہاں یوزر اچھی تو چھ یا ابا فهمت درس یا علی بلا فهمته اچھا بنی مسے نا ما فهمته یوزر نام چھ نہ یہ حرف جواب دی نس بات اتن چھ یہ وچھ اور یہ چھ سپور مو کانسیپٹ اندر اتسا گور کرا بو شب زیر سے بچی کی یہ شاید ہے نا یہ شاید کار قرار تم شورا کیسا سے آونی سمجھ
یہِ چھُ اگر راتس اہن حظ مےٚ آو نہٕ سمجھ کینٛہہ بالکل یہِ چھُ اتٮ۪س اِسبات سۭتۍ یہِ چھُ حرفی اِسبات یہِ چھُ أمِس تُہۍ ؤنِو سِمپٕل، وٕچھو تۄہہِ چھُو کانسیپٹ کِلیر حظ، بَس یُتُے چھُ یاد تھاوُن اَتھ منٛز، تھینکٕس. ٹھیٖک چھُنا اِنشاء اللہ؟ اہن حظ ٹھیٖک چھُ، وٕچھو زَن تُہۍ اَمہِ پَتہٕ. وۄنۍ چھِ یِمن سَب آسان، أمِس چھُ وَنُن نام شریٖف تو، اہن سا مےٚ ہسا چوٚو، ٹھیٖک چھا، اہن سا مےٚ ہسا چوٚو. یہِ کیاہ وَنہِ وۄنۍ أمِس سوال؟ اَگر یہِ سوال کَرِ أمِس، یہِ کیاہ سوال کَرِ أمِس؟ مثلاً اَتٮ۪ن چھوٚمُت أمۍ نام شریٖف تو، یہِ وَنہِ أمِس یہِ وَنہِ أمِس مثلاً نہ، یہِ چھُنا نام وَنان، یہِ چھُ نام وَنان. اَگر سُہ وَنو سَما شریٖف تہٕ تیٚلہِ گوٚژھ أمِس نام پَتہٕ ما آسُن. یہِ وَنہِ أمِس سِمپٕل سوال، اَشریٖف تہٕ شایا، اَشریٖف تہٕ لَبَنا، اَشریٖف تَل ما، کیٛاہ ژےٚ چیٚتھا چاے، ژےٚ چیٚتھا دۄد، ژےٚ چیٚتھا ترٛیش. یہِ چھِ أمِس وَنان نام شریٖف تو، آ مےٚ ہسا چھُ. یِتھٕے کٔنۍ چھُ اَکتبتا مثلاً، یہِ چھُنا نام کتب تہٕ، أسۍ وَنو أمِس اَکتبتا، اَکتبتا، اَکتبتا اِسمکا، چھا ٹھیٖک، اَکتبتا مثلاً اَکتبتا درسا، کیٛاہ ژےٚ لیوٚکھتھا درس، سِمپٕل اَکتبتا درسا، ژےٚ لیوٚکھتھا، یِوان نام کتب تو، آ مےٚ ہسا لیوٚکھ. یِتھٕے کٔنۍ چھُ مثلاً بلا راے تو، چھُ اَتٮ۪ن آمُت بلا، گوٚو اَتٮ۪ن چھُ وۄنۍ، اَتٮ۪ن چھُنا بلا گوٚمُت استعمال، أسۍ کِتھ کٔنۍ کرو وۄنۍ سوال؟ أسۍ وَنو اما راے تہٕ عادِلن، اما راے تہٕ عادِلن، کیٛاہ سا وُچھتا نہ عادِل، یہِ کیاہ چھُ اورٕ وَنان بلا، کیازِ نہٕ راے تو، مےٚ ہسا وُچھ سُہ. یِتھٕے کٔنی بیاکھ وٕچھو وۄنۍ تُہۍ، اَتٮ۪ن چھُ آمُت نعم ما کرا تو حاضل کِتابا فی بلدی، آ مےٚ چھَنہٕ یہِ کِتاب پٔرمٕژ پَنٕنِس علاقَس منٛز کِہیٖنۍ. أمِس کیاہ سوال یِوان کرنہٕ؟ أمِس یہِ سوال کرنہٕ اما کرا تا حاضل کِلا حاضل کِتابا فی بلدی کا، کیاہ ژےٚ چھَتھ نہ یہِ کِتاب پَنٕنِس علاقَس منٛز پٔرمٕژ کِہیٖنۍ؟ یِمن نعم، آ ما کرا تو، مےٚ چھَنہٕ پٔرمٕژ حاضل کِتابا یہِ کِتاب فی بلدی پَنٕنِس علاقَس منٛز. یِتھٕے کٔنۍ چھُ بلا، کیازِ نہٕ سمعت الاذان، أمِس کیاہ وَنو أسۍ اما سمعت الاذان، کیاہ ژےٚ بوٗزُتھ نہ اذان کِہیٖنۍ؟ یہِ کیاہ وَنہِ وۄنۍ بلا، کیازِ نہٕ سمعت الاذان، مےٚ بوٗز اذان. یِتھٕے کٔنۍ چھُ وَنان یہِ لا ما سمعت الاذان، أمِس وَنو أسۍ یِتھٕے کٔنی أمِس وَنو أسۍ اسمعت الاذان، سِمپٕل چھا ٹھیٖک، اسمعت الاذان، لا ما سمعت الاذان، نہ مےٚ بوٗز نہٕ سۄ یہِ اذان کِہیٖنۍ حظ. یِتھٕے کٔنۍ چھُ لاسٹُک لا ما ضربت حاضل ولدا، سِمپٕل اضربت حاضل ولدا، کیٛاہ ژےٚ لوے تھا أمِس لٔڑکَس؟ لا ما ضربت حاضل ولدا، نہ مےٚ لوے نہٕ أمِس لٔڑکَس کِہیٖنۍ، مےٚ لوے نہٕ أمِس لٔڑکَس کِہیٖنۍ. وٕچھتو وۄنۍ اَمہِ پَتہٕ بیٛاکھ ایٚگزَرسایز نمبر 9. اگر کانٛہہ ایٚگزَرسایز کُنہِ تہِ اعتبار سَمجھ یی نہٕ کِہیٖنۍ، مہربٲنی کٔرِتھ مایِک کٔرۍ زیو آن، مےٚ کٔرۍ زیو. اِقرا، ژٕ پَر سا الامثلۃ، مِثال، ثم اَمہِ پَتہٕ عجب، ژٕ دِ سا جواب عن الاسئلۃ الآتیۃ، یِنہٕ والٮ۪ن سوالَن، مستعملن، استعمال کرنہٕ ذٔریعہ الضمائر، ضمائر چھِ استعمال آسان ہوٗ، ہُم، ہا، ہُن. گۄڈنِکِس کیٛاہ چھُ؟ ارایت حامدا، نعم رایتہ، مےٚ چھُ ووٚنمُت یِم ضمائر ییٚمہِ ساتہٕ تہِ جُملَس منٛز یِوان چھِنا، یِم ضمائر چھِ کُنہِ نَتہٕ کُنہِ اِسمَس کُن آسان لوٹان، یعنی کہِ کُنہِ نَتہٕ کُنہِ نَونہٕ بَدلہِ چھِ آسان یِم آمٕتۍ. اگر ہسا کانٛہہ واحِد آسہِ أکِس مُتعلِق تیٚلہِ کیٛاہ یی ہوٗ، اگر یعنی کہِ واحِد مُذکر آسہِ ہوٗ، اگر واحِد مونَس آسہِ ہا، اگر جمع مُذکر آسہِ ہُم، اگر جمع مونَس آسہِ ہُن. وۄنۍ چھِ اَمے اعتبار یِم ایٚگزَرسایز کَرٕنۍ. وٕچھو حظ، رایت حامِدن و ہشامن و علین، یہِ چھُنا اَتٮ۪ن حامِد، بیٚیہِ چھُ ہشام، بیٚیہِ چھُ علی، یہِ چھُنا جمع، تُہۍ ؤنِو نعم رایتہٕ ہُم، بیٚیہِ چھُنا یہِ مُذکر. وٕچھو زَن ارایتہِ زینبا، زینب چھُ اکھ، تُہۍ کیاہ ؤنِو؟ نعم رایتہٕ ہا، ہا میں نے اسے دیکھا. ارایتہِ زینبا و آمِنتہٕ، بس یِم چھِ ترٛےٚ جمع چھِ، تُہۍ کیاہ ؤنِو؟ نعم رایتہٕ ہُن، ہا میں نے ان سب کو دیکھا. وٕچھو حظ وۄنۍ، جدودا، کیاہ ژےٚ وٕچھتھ، ژےٚ وٕچھتھ نٔے سٹوٗڈنٹس؟ یہِ کیاہ وَنان؟ نعم رایتہم، نعم رایتہم. ارایتی المدیرتا و اختها و بنتها، کیاہ ژےٚ وٕچھتھ نہ پرنسپل باے، بیٚیہِ تٔمۍ سٕنٛز بیٚنہِ، بیٚیہِ تٔمۍ سٕنٛز کورِ؟ نعم رایتہن، رایتہن. ارایت المدرسا، کیاہ ژےٚ وٕچھتھ نہ مدرس؟ نعم رایتہ. اَینا رایتا اختک مریم، ژےٚ کَتہِ وٕچھتَن یہِ کیٛاہ پَنٕنۍ بیٚنہِ مریم، کَتہِ وٕچھتَن ژےٚ؟
يشاهد ان رأيتها رأيتها في الأسبوع في المسجد. بالكم ديونيس أحمدز أحمدز رأيتها رأيتها في الغرفة، رأيتها في المسجد، رأيتها في المدرسة. فدي كده خوش كرم. وشو اسم جملة وين؟ بنسم شو أرأيت سيارة المدير؟ كيا سويشتا مدير سنس غير بنتو لا نهي ما رأيتها، مانا اسے نہیں دیکھا. إذا كنت بياك أين رأيت رأيت الأطباء يا علي؟ سكت مشتاق دكتور. رأيتهم رأيتهم في المستشفى، ما سويتهم هسبتال اسمس. متى رأيت المديرة يا يونس؟ سكت وشتن يا كيشونات مدير برنسبل يا يونس. رأيته قبل قليل، تھوڑی دیر پہلے میں نے اسے دیکھا. أرأيت آمنة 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 وختيجة وبريرة؟ كيا تسويش تكتم؟ لا ما رأيتهن، نعم يا وش نتم سيري كهين تي أيضا شو معلف إيش نوع أصل زمائر استعمال كارمز تيكشز إيش نك كلير وين مرا سو شفقت سو باقي لا مستعد تيك إن شاء الله. which was an empathy exercise. إك رات سبارسا المثال انزي مثال ثم انبت اربط سربط بين درميان كمان كل من الجملتين. يعني كي يمتز جملة شو يمن دون جملة هر كون دون جملة شو پانو ان كي اجن ربط جوڑن پانو ان مستعملا استعمال کرن زيري ان چي استعمال کرن وعلم چاكو سيامك الي ماسون سزاني چيز كي ان يوزن چو ان من اخواتي ان ايشو ان چو بین اخ یہ ان اور یہ پورس کانسیپٹ اندر گڈ نتی اس یہ پورس یہ شو مز واگ استعمال گسا ان چ سٹارٹنگ مز استعمال گسا یہ وچ اس گڈ نتی اس وچ اس من یہ تن کیا شو مالی بنا مثلا ان شو هو مریض وہ بیمار ہے اظن میرا گمان ہے انه مریض کہ وہ بیمار ہے بے شک وہ بیمار ہے اظن اس زن یا اظن شو اتو طریق بولین چا تھرڈ والیوم اس مز تفصیل سان کہ جملہ اس میں اس پر داخل گسا مبتدا خبر شن دانوی مفعول بنائے برد گرون کن شاء تھرڈ والیوم اس پر تو المدرس ما جاء مدرس نظام الدین اظن ان المدرس ما جاء میرا گمان ہے کہ بے شک مدرس آج نا مدرس نہیں آیا ہے آج ونوز نے کہا المدرس ما جاء مدرس نہیں آیا ہے اظن ان المدرس ما جاء میرا گمان ہے بے شک مدرس نہیں آیا ہے ٹھیک ہے وچ از نہیں انت طبیب اظن انك طبيب میرا گمان ہے کہ آپ ڈاکٹر ہو هو من اليابان اظن انه من اليابان من اليابان هي مريضة اظن انها مريضة هم طلاب اظن انهم طلاب وچ از نہیں بدل انت جوا اظن انك جوا المكتبة مفتوحة اظن ان المكتبة مفتوحة القهوة باردة اظن ان القهوة باردة محمد ذهب الى مكة اظن ان محمدا ذهب الى مكة میرا گمان ہے محمد بے شک محمد مكة گیا فاطمة في المكتبة أظن أن فاطمة في المكتبة میرا گمان ہے کہ فاطمة لائبریری میں ہے وچ از لاسٹ وے انتم مدرسون أظن أنكم مدرسون میرا گمان ہے کہ آپ سب مدرس ہو ام بات وچ از اکرام آئے احدى عشر طالبة اثنتا عشر طالبة ثلاث عشرة طالبة أربعة عشرة طالبة یہ وچس گوڈنتی کانسیپٹ نظر اور یہ پر مل گوڈنتی رول لیکن فرق چھ کہ تاس مزوزن معدود اوس یعنی کہ تمیز اوس مذکر یات لسنس مزا معدود کیا معنس فرق چھ اسی باقی شن کانسیپٹ ہے سوری کلیئر از وچ اوز نیم پت کیا شمالی فرمان وچ اکرا سپار سمائلی کیا سامن چھ کیا سی ثم ام پت اکتب ہو پت لیکس اس ما کتابتی
الكامل وارد يعني كي سورة كم يوزن وارد شو قمودات مصر شو ليكن فيه بالحروف مجد يكن كم درو حروف حروف زدي مثلا عدن جنب كونو يكن دي تاشو مالي كون سورة تسعة عشرة كيا هي شو شو ليكن مجد مثلا يات منشو العدد المركب اسمو تلك شو سپور مد كاه تباه شو يعني كي مشنا العدد المركب آسان كاه استباه اسمز كاي شو موافقت ثوان الجزء الاول جزء ثاني شو موافقت ثوان قاصد معدود است کاست به اسم اور تروڈ کونو کیا چھ گسان کم یوزن معدود چھ اسان سو جزء ثانیہ سے موافقت تھاوان جنڈر اعتبار اور جزء الاول سے مخالفت کرنا یہ اس کانسیپٹ پر مت کرنا تھی اگر نہ کہ چھ سمجھ تھی ٹائم پتہ مائیکل جون میں کم سین نو کا چھ کیا چھ ایج شاید ورا سینی کونو تو نو سینی 19 سنة بجوز كنوو بجوز كنوو وغورس سيدي كده كنت شواناني كرعنا داش صفحة من هذا الكتاب كرعنا 14 صفحة من هذا الكتاب في هذه الحافلة 18 راكبا و15 راكبة اگر نہ کانچ چیز کون دے دبر سمجھی کہ ترجمہ دے دبر کون دے دبر مائیک زون ہا ذا الفندق صغير فيه 12 غرفة فقط عثمان له 11 ابنا و 12 بنتا انا حفظت 13 صورة ما سكت روح صورة كتروش في هذا المستشفى 19 طبيبا و 17 طبيبة قرأنا اليوم 18 كلمة جديدة هذا الكلام ب14 شقة عفوا ها ٹھیک چھ هذا الكلام ب14 روبية صدر بنچ في هذه الإمارة يا بلڈنگ منز 16 شرا کیا شقتن گو اپارٹمنٹ فلیٹ في هذا الفصل 20 طالبة في هذا الفصل 20 طالبة اس کے مقلو ایسے یہ ایگزرسائز نمبر 10 ایگزرسائز نمبر 3 یہ وزن چھنا یات مجھو شتی یات مجھو معلی فنان اکتوب چلیک سا ہاں ٹھیک الاداد چلیک سا عدد من کاہتو وو وجعل فتان سا کلم من الکلمات الاد یہ تمیز لہا یہ چانم پتہ تمیز یہ آسان اس 11 کتابا ٹھیک 12 کتابا 13 کتابا 14 كتابا يتكني وار وار باكن قال مثالي يمن جو معدود شو تقول لك بس بعد اصلا تمييز ليش يوجه اثبت كرن استعمالات بالكل بالكل شو كاتو وهن من على عدد المركب تا شو انت خيال تاون اگر مذكر شو كه استباس مذكر نم دانو يفعل جزء الاول جزء ثاني اور تروا هي بتي جزء ثاني مذكر جزء الاولي مؤنث شو آسان سوري شو خيال تاون ہے کیوں نہ کری تھی آسان چھنا یہ اہلا استاد ٹھیک چھ انشاءاللہ وچھو دن ام پت اقرا چپار سا المثال المثال ثم ام پت املا چپار سا املا الفراغ پت بار سا خلی جائے فی ما ایلی کین سا مجھے کین سے علا گیرا رہا اتھ پیٹر نس پت یہ مجھے اس گوڑنے تھی کانسپٹ اندر کہ یوزن وزن آخش یاد پر زن کیا شیوان یت پٹھ زن یہ وان چھ مثلا فعلانو تہ بیٚیہِ فعلا بیٚیہِ فعالو یہ وٕچھ اسہِ گۄڈنٮ۪تھٕے وزن مثلا حامدن جوان علا وزنہِ فعلان مریم جوا علا وزنہِ فعلا الطلاب جیاون الطالبات جیاون جمع چھِ اتھ کُنُے وزن کانسیپٹن دِیو سۭتۍ نظر کانسیپٹ چھُ واریاہ اہم کانسیپٹن چھُ محنت کران حظ وٕچھ حظ وۄنۍ امہِ پتہٕ چھُ خالدن عطشان خالدن عطشان
آمنة أتشا صحيح آمنة أتشا اسمه إذا كني مثلا الأولاد إتاشون البنات إتاشون جامعش نعم كوي وزن إذا كنت إبراهيم شبعانو صحيح إبراهيم شبعانو مثلا يور مثلا الأولاد شباؤن صحيح يا فاطمة شبعا البنات شباؤن المدرس غزبان مثلا الأولاد غزابون صحيح إذا كان يونس مثلا آمنة يا فاطمة غزبة غزبة إذا كان يونس مثلا البنات غزابون يا تي اكسبشن هي وش كونسبت مز غورنات يش اكسبشن مثلا يوسف كسلانو الطلاب ونوس الطلاب كسالا يا الطالبات كسالا يا تيبا ديور آمنة كسلا يش اكسبشن شو غورنات كونسبت مز بورم شاف كاد يش نبورم كونسبت مز غورنات يس أنا زاش بورم تاس يش نكليه لكن سوري كنا لكن شو كنت كان شيء مشكل أنا أستاذ شكرا إن شاء الله اگر کانٛہہ چیز سُہ مُشکِل باسہِ مہربٲنی کٔرِتھ مایک کٔرۍزیو آن. وٕچھو حظ تامل ماینی غور و فِکر کر سا یہِ کینٛژھا آمُت چھُ کینٛژھا یی مثلا لِما اِکول ٹُو لِمازا یہِ پَزِ اَسہِ گۄڈنٮ۪تھٕے کہِ یُتھُے یہِ جُملَس منٛز یی تَمہِ وِزِ ووٚنُس لِمازا اگر یہِ الگ آو تیٚلہِ یہِ ہاوُس سپدِنو لِما مثلا لِما خرج تَمِن الفصلی خرج تَمِن الفصلی نام لِما کیٛازِ ہاوُس سپدون لِما ضربت هذا الولد أزربت هذا الولد نعم لما كيوز تشسي يشس كون اگر يكون يزون شما تل شايتن هاو سكت ما اگر هوت كني تل شني واني كي تل شني واني كي لاست اكسرسايز يزون شما سكند لاست اكتب تليكس على الاسماء الاتيه ينوي الاسماء مجروره ومنصوبه اصل شيء دين ايش نوع مؤلف في چیز کی تاول مربوطه الی ما تاول مربوطه الاسم اخر حرف اس اچھا ایکسیپشن کی چیز تم چھو دین شلا برونٹ کن تاول مربوطة والاسم تي منصوب شي اصلا تاش الف ما اد كرنس كي لكن تاول مربوطة وراي الف لام وراي اگر اتكي اسم آئي سكا اكثر تمنش الف از اد گسا منصوب مثلا كتابون كتابين كتابن كتابن شي الف گومت اد از منصوب از حامدون حامدين حامدن خالدون خالدين خالدن بيتون بيتين بيتن رجلون رجلين رجلن و يم سايد يم زن شو يمن من شو ساري منصوب ويز كيا گسا الف اد از یم سایڈس من تاول مربوطه یم بنن منصوب لیکن الف گژھ نہیں من ایڈ آیتن حظ کہین مثلا سیارتن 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 ساعتن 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 مکواتن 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 صبورتن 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 مدرستن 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 اجن چی اچھ بی کی زکن اخ ایگزیکشن سوچو دی بون لیکن یہ دن تھی یاد تاول مربوطه ییٚلہِ تہِ کُنہِ تہِ اسمَس پٮ۪ٹھ آسہِ الف لام روٚستٕے یی تَتھ چھِنہٕ منصوٗبِس الف گژھان حظ ایڈ کِہیٖنۍ یہِ چھُ وۄنۍ تھاوُن تۄہہِ یاد حظ ہا تہِ تامل ماینی غور و فِکر کر سا کینٛہہ سا آمُت چھُ کینٛہہ سا یی ہا تہِ یا احمد دِسا یا احمد یہِ وٕچھ حظ گۄڈنٮ۪تھٕے ہا تہِ چھِ ہٮ۪کان فیل آمُت اَتھ منٛز چھُ فایل مُستِر حظ وجوٗبن تقدیٖر انت یہِ پٔرِو لیسن نمبر کَہَس منٛز تفصیٖل سان یا حرف نِدا احمد چھُ مُنادا ہا تُوَس منٛز چھُ فایل واو حظ یا حرف نِدا اِخوانو مُنادا ہاتیَس منٛز چھِ یا فایل ہاتی چھُ فیل آمُت یا حرف دہ سواد مُنادا ہاتی نہ یہِ چھُ فیل آمُت نوٗن چھُ اَتھ منٛز فایل یا حرف دہ اخواتو مُنادا گوٚو اَتھ منٛز چھُ ترٛٮ۪ن سیگَن فایل حظ أتنی ہاتوَس منٛز چھُ واو ہاتیَس منٛز چھِ یا ہاتیٖنَس منٛز چھِ نوٗن حظ ہاتیَس منٛز یوت چھِ انتا فایل مُستَتِر یہِ وٕچھِو تُہۍ اِنشاء اللہ لیسَن نمبر کَہَس منٛز تفصیٖل سان لیکِن یِم سٹوٗڈَنٛٹ نوٹٕس چھِنہ بَناوان تِم تھاوان اَتٮ۪ن کِتابہِ پٮ۪ٹھ لیکھِتھ یا نوٹسَن پٮ۪ٹھ یہِ چیٖز لیکھِتھ حظ اکتب ژٕ لیکھ سا الآیات آیت لیکھ سا ژٕ الخمسہ پانٛژھ آیت لیکھ سا ژٕ الاولا گۄڈنِچ پانٛژھ آیت لیکھ سا ژٕ میٲنۍ سورت الرحمان سورہ رحمان منٛز چھِ پانٛژھ آیت لیکھٕنۍ و سورت الحدیٖد بیٚیہِ سورہ حدیٖد منٛز و سورت النبا نبائی بیٚیہِ سورہ نبا منٛز یِمو ترٛیو سورو منٛز چھِ گۄڈنِچ پانٛژھ پانٛژھ آیتہٕ لیکھٕنۍ یہِ چھُو تۄہہِ ہوم ؤرکٕس یہِ چھُو تۄہہِ ہوم ؤرکٕس مجلتن کیاہ گوٚو میگزیٖن رِسال یَتھ وَنان چھِ أسۍ راکِبُن گوٚو سوٲرۍ حظ پیسینجر شکتن گوٚو فلیٹ یَتھ وَنان چھِ أسۍ ہاں ہاں
سؤال، كيف شو انا؟ استاذ توماس اواز اسمي ما كلير مين هو اسمك كلير وين شكت؟ انا زي ما انشي ما اسوك شو تاي سيجنال بروبلم هز وين تاي استاذ؟ استاذ مدى راي كبير مشاهد سوار كنش سواري سوار سين واو الف تبيرا سوار شقة تنگو فلات امارت نو چس امارت بلڈنگ اتنا چس سن نو ایجز اچ بیا اخ مانا دان تے کی شس بن نتی پر مدس دان تے شبی ایج کلمہ تن چس پے کلمہ تن گو کلمہ سورۃ تن گو چیپٹر سورا جا گو وہ آیا ہی کیم جات کیا گو جات چس پے شی کیم چس اتے گنجی کے ایکسٹرا ہاتی ہاتی وچس گیو یا برنگ اتنا چس دے دو اتے کہ اس خوز خوز مانا کیا کو ٹیک لے لو کاواب اس کاواب اس نے استری کی ہی آئرن زادک اللہ علم انت وچس فریحہ وہ خوش ہوا خادمہ تم گئے خادمہ میڈ سے رونٹی سو سن چنہ خادمہ نوکران مسرورن کو خوش فقط کو صرف اونلی یا بنائیا کو او مائی لٹل سن اے میرے چھوٹے بیٹے ٹھیک چھ یہ کیا مکلو ہے الحمد للہ لیسن نمبر 6 انشاء اللہ صبح وچ لیسن نمبر 7 کانسیپٹ انشاء اللہ کوشش کرو صبح انشاء اللہ لیسن نمبر 7 یوزن چھ اچھا کامی اتم چھ بنیادی کانا پارنس بیچ تھوڑا زم فیل اس متعلق کی چیز کامی کانسیپٹ چھ اتم لیکن کوشش کرو صبح مکلو ہن انشاء اللہ چھ ٹھیک اور مستر کوفی ہاں پرسن چھ کیا مستر جی ورسس وا مسٹر سگنل ٹوٹی وہ سی چھ اپر اس استاد سوال لکھ ہاں ہاں کیلو شفقت سو میرے پیج نمبر 36 شیتر کھلتے اس سبق کو گنڈ پی پی ایچ ایم چیپٹر جس نمبر سے ہے ہے نہ نہ سمجھ ہاں ہاں اچھا سنا بان کے چوں پورن لائن ماشاءاللہ زادک اللہ